وَنٕز یَتھ کیاہ چھُ یہِ کیاہ چھُ مارکیٹ پرایس قلمکاری ویلویٹ قلمکاری ویلویٹ وَنٕز وَنٕز سیل سیل حظ سون ویٖڈیو لایک شِیر کَرُن ساسَس شےٚ بِلکُل میٹیٖریل کوٗتاہ حظ چھُ ساسَس شےٚ بِلکُل ساسَس شےٚ آز گوٚو بُمبے سِلیکشن دھماکے دار آفر سُپر شےٚ اوپر وٕچھ حظ مُڈال ساسَس رِوارسِبٕل ساسَس سون حظ لگاو کا ساسَس ژور بِلکُل تلس کَلر حظ بِلکُل وٕچھ حظ جُنید بایی ساسَس ژور وٕچھ حظ رِوٲرسِبٕل یَپٲرۍ تہِ یَپٲرۍ تہِ سِٹار ساسَس ژور وٕچھ حظ رِوٲرسِبٕل وٕچھ حظ ہاے یَپٲرۍ وٕچھ حظ دۄنوَے اَندو کَرَس فوکَس اسلام علیکُم وعلیکُم السلام وَن حظ آز کیاہ سپیشل سیل چھِ بُمبے سِلیکشن سیل اَسہِ تھٲومٕژ صرف شال شال تہٕ سٹال آ بِلکُل حظ بِلکُل پرایز جُنید بایی پرایز مایتھ حظ وَنہٕ بہٕ وٕچھ حظ مایتھ آیٹم فوکَس کَر پرایس حظ مارکیٹَس منٛز ٲس کٕنان 500-600-700 رۄپیہِ شال سون ویٖڈیو لایک شِیر کٔرِو شال بَنن ساسَس ترٛےٚ ہاو حظ مےٚ اَصٕل پٲٹھۍ آز کَرٕ بہٕ زوٗم اَصٕل پٲٹھۍ بِلکُل وٕچھ حظ ہاو حظ بٲگۍ یہِ چھُ ڈِزایِن بیٛاکھ ٹھیٖک چھِ حظ وٕچھ حظ بیٛاکھ ڈِزایِن جُنید بایی ساسَس ترٛےٚ شال ساسَس ترٛےٚ جُنید بایی وٕچھ حظ اکھ مِنٹ بہٕ کَرٕ فوکَس اکھ مِنٹ پیٲرِو تُہۍ وٕچھ حظ ساسَس ترٛےٚ بُمبے سِلیکشن شال سِٹال نہٕ کینٛہہ شال پَتہٕ حظ ہاو حظ بیٚیہِ سانٮ۪ن بیٚنٮ۪ن خٲطرٕ بَمپَر سے سُپَر سے اوپر وٕچھ حظ ویٖڈیو کٔرِو لایک تہٕ شِیر ساسَس ترٛےٚ بِلکُل اَمہِ پَتہٕ گوٚو وٕچھ حظ یہِ کیاہ چھُ بیٛاکھ کیاہ چھُ جُنید بایی فوکَس کَر حظ آیٹَمَس پٮ۪ٹھ جُنید بایی وٕچھ حظ وِوِنٛگ منٛز جُنید بایی وٕچھ حظ شال کیاہ چھِ مارکیٹ پرایز حظ اوترٕ کُنمُت 1000 رۄپیہِ سٲنۍ ریٹ 500 رۄپیہِ یَتھ یہِ چھِ 5 ہُم گٔے ساسَس ترٛےٚ بِلکُل یہِ گوٚو صرف 500 500 شال 500 ہَتَن وٕچھ حظ ویٖڈیو کٔرِو لایک تہِ شِیر 500 رۄپیہِ صرف ویٖڈیو لایک تہِ شِیر لینٛگٕتھ حظ تَلہٕ حظ مےٚ ہاو اَمِچ لینٛگٕتھ وٕچھ حظ لینٛگٕتھ جُنید بایی یہِ حظ چھِ شال وٕچھ حظ پَگَس ہاو حظ وٕچھ حظ پَگَس وٕچھ حظ جُنید بایی اَمہِ پَتہٕ بُمبے سِلیکشن شاہ فیصل مارکیٹ پنجاب نیشنل بینٛک سوپور وٕچھ حظ سَر رُک حظ بہٕ کَرٕ فوکَس یَتھ کَرٕ بہٕ فوکَس شال وٕچھ حظ شال مٔٹیٖریَل کیُتھ حظ مٔٹیٖریَل مٔٹیٖریَل وٕچھ حظ ژٕ حظ پانے وٕچھ حظ مٔٹیٖریَل وٕچھ حظ مُڈال وٕچھ حظ مٔٹیٖریَل وٕچھ حظ وِوِنٛگَس منٛز وٕچھ حظ جُنید بایی کَلَر کۭتیٛاہ اَتھ بہٕ ہَسا وَچھِ وٕچھ حظ جُنید بایی کَلَر چھِ حظ وٕچھِنۍ وٕچھ حظ جُنید بایی وٕچھ حظ بیٛاکھ مٔژرٲیِتھ آرام سان وٕچھ حظ 500 رۄپیہِ سانہِ بیٚنہِ حظ سون ویٖڈیو یہِ حظ کٕنان 2000 رۄپیہِ مارکیٹ ریٹ سٲنۍ بیٚنہِ لایک تہٕ شِیر کَرُن صرف 900 رۄپیہِ 900 یی صرف 900 رۄپیہِ یُس 900 شال بِلکُل حظ وٕچھ حظ کَلَر باقٕے وٕچھ حظ بیٛاکھ ڈِزایِن وٕچھ حظ شال ویٖڈیو کٔرِو لایک تہٕ شِیر صرف 1000 رۄپیہِ 1000 حظ یِیِو بِلکُل یورٕ وٕچھ حظ ڈِزایِن وٕچھ حظ ڈِزاینَس کَر حظ فوکَس وٕچھ حظ ویٖڈیو کَر حظ لایک تہٕ شِیر وٕچھ حظ پَکَس وٕچھ حظ اَمہِ پَتہٕ حظ گوٚو سِٹال بِلکُل اَکھ چھِ 1000-3000 شال ییٚتہِ بِلکُل بیٛاکھ چھِ 500 بِلکُل بیٛاکھ چھِ 900 بیٛاکھ چھِ 1000 بِلکُل حظ جُنید بایی رِوٲرسِبٕل اَکھ مِنٹ یہِ چھِ سِٹال اچھا رِوٲرسِبٕل قلمکاری رِوٲرسِبٕل چھِ حظ بِلکُل رُک حظ ہاو حظ ہُمہِ سایڈٕ وٕچھ حظ اچھا یہِ چھُ رِوٲرسِبٕل یہِ ہٮ۪کو دۄنوٕے سایڈو یوٗز کٔرِتھ بِلکُل وَن حظ وٕچھ حظ پرایز وَن حظ پرایز پرایز حظ وٕنکیٚنَس کَران 750 رۄپیہِ اکھ سِٹال اچھا آ سون ویٖڈیو لایک شِیر کَرُن ساسَس ترٛےٚ بِلکُل یہِ چھِ حظ رِوٲرسِبٕل بِلکُل تَلہٕ حظ اَتھ جُنید بایی ڈِزایِن کیاہ چھُ ڈِزایِن حظ وٕچھ حظ جُنید بایی اکھ مِنٹ حظ تَلہٕ حظ یِیِو چھُ نہ حظ یِیِو تَلہٕ حظ یہِ ہاو مےٚ پوٗرٕ کھُلٲیِتھ پوٗرٕ کَر حظ عارِف صٲب ہورٕ تھپھ ہاو حظ لینٛگٕتھ لینٛگٕتھ وٕچھ حظ یہِ حظ چھِ برابر سِٹال وٕچھ حظ کوتاہ لینٛگٕتھ چھِ رِوٲرسِبٕل چھِ بِلکُل ساسَس ترٛےٚ ویٖڈیو شِیر تہٕ لایک ساسَس ترٛےٚ بہٕ وٕچھ حظ ویلویٹ اچھا ویلویٹ جُنید بایی یِم حظ کَران 400 رۄپیہِ ویلویٹ حظ سِٹال وٕچھ حظ گۄڈنٮ۪تھ آ بِلکُل حظ کانی ؤرٕک ویلویٹ حظ وٕچھ حظ قلمکاری ؤرٕک وَن حظ پرٛایِز بِلکُل حظ مارکیٹ پرٛایِز 400-500 اہن حظ سون ویٖڈیو لایک شِیر کَرُن ساسَس شےٚ ساسَس شےٚ ساسَس شےٚ وٕچھ حظ بیٛاکھ ڈِزایِن
Market vinke sale chala har kun jay at 900 market price 1300 1400 az kirtu bay hat kam lagas put kar az 800 bilkul az 800 color banan bar pagas havas color pagas yashi imi color naz ki yashi badal item acha yach varya color da 800 rupees 3 piece jinaz bay wishas yashi badal as wishas yashi utra hay naz rinkal item utra az hay yashi imi plan jinaz bay وَن حظ وِزِٹ کوٚت چھُ کَرُن بَمبَے سِلیکشَن شاہ فیصل مارکیٹ سوپور اوکے